السلام علیکم ورحمۃ اللہ وبرکاتہ. کیا أسۍ ہیٚکوا أکِس مسلمانس کٲفر ؤنِتھ؟ ؤلِو أسۍ بوزو داوودی صٲبنی کتھ. بہ چھس نہ ونان کیٚنٛہہ وۄنۍ دپہِ کانٛہہ بریلی شریف پٮ۪ٹھ اوس کوتام مولوی صٲب آمُت مےٚ قۄران سُنا وامن الناس رب دپن لُکو منٛز جایہِ لُکھ ما یخالو یِم ونان آمنا سُنٛد کتھ بِللا کٔمِس وبل یومل بیٚیہِ اوٚن آخرتس ایمان. وۄنۍ گوٚژھ نہ اورٕ ونُن رُب العالمین آ یِم ہسا چھِ مومن، لیکن قۄرانِ مجید کھُلزیو یورٕ گٔژھِو سورہ بقرہ گۄڈنیُکُے دوٚیمُے رُکوع کھُلزیو رُب العالمین دَپان وما ہم بِمومنین نسا چھِی نہٕ مومن یِم نسا. کٔژ طبقہٕ آیہِ وۄنۍ وٕچھا یاد کٔمۍ تھوٚو؟ گۄڈنیُک مومن، مومنس کیاہ اندر تہِ ایمان زیٚیہِ پٮ۪ٹھ تہِ ایمان، اندر تہِ صحیح اعتقاد. دوٚیِم جماعت کٕمن ہٕنٛز آیہِ؟ تاکار کٲفرن ہُنٛد، ابوٗ جہل کٲفر یُس چھُ أمِس چھُ اندر تہِ دی. ترٛیِم جماعت یۄس جماعت ونان أنٛدٕرۍ اکھ تہٕ مےٚ دوٚپ ربا یِمے ونان اسہِ اوٚن ایمان آخرتس خۄدایس اور گوٚژھ یُن وننہٕ یِمو اوٚن ایمان. رب دپن مما ہم بے مومنین اے نبی بہٕ چھُسے ونان یِم چھی نہٕ مومن، بہٕ چھُسے ونان ؤنِو وۄنۍ کٲنٛسہِ ہِنٛدِ وننہٕ سۭتۍ گژھِ ہا بہٕ چھُس یِمے بہٕ چھُس مومن کِنہٕ قۄران چہِ ترازو پٮ۪ٹھ گژھِ یہِ برابر گۄڈٕ وُترُن. مےٚ دوٚپ پروردِگارا یِمن کیاہ پرابلم چھِ؟ دَپان فی قلوبِہِم مرض، دَپان دود چھُنہٕ ظٲہرس منٛز کینٛہہ. آ دود چھُنہٕ ظٲہرس، نٮ۪ماز حضوٗرس پتہٕ کَنہِ. توجہ سان میانیو بُزرگو دوستو، نٮ۪ماز ترٛیمہِ جمٲژ ہٕنٛز کتھ چھُس وَنان، نٮ۪ماز نٮ۪ماز مسجِدِ نبویَس منٛز، نٮ۪ماز امام الانبیاہس پتہٕ کَنہِ، نٮ۪ماز زمانے رسالتس منٛز، ظٲہری اعمال عبادات پرٛٮ۪تھ کانٛہہ بظٲہر، اِوٕن میدانی جہادن منٛز لڑنہٕ تہِ گژھن مسلمان. تفصیٖل کہنے کے بغیر بس اِشارہ دے رہا، مگر رب دپان امہِ باوجوٗد وما ہم بے مومنین نبی یِم چھی نہٕ مومن کینٛہہ، یِم چھی نہٕ. آ یِمن کیاہ دٔلیٖل؟ ربن کوٚر اورے وۄنۍ یہِ بیان فی قلوبِہِم مرض، دود کَتہِ چھُ؟ خبر میانہِ کَتھِ سۭتۍ آوا وۄنۍ اِتفاق؟ اہمیت کَتھ چھِ وۄنۍ؟ یہِ مےٚ وٕنِس تانۍ عرض کوٚر تٲیِد گٔیا؟ ربن کیاہ وۄنۍ دود کَتہِ چھُ وۄنۍ؟ نٮ۪ماز ٲسیا پَران؟ روزٕ ٲسیا تھاوان؟ زکات ٲسیا دِوان؟ حج ٲسیا کران؟ سارے حدیٖث ہیٚکہٕ نہٕ وٕنکیٚس بہٕ بیان کٔرِتھ، بہٕ دِمہٕ ہا تۄہہِ اکہِ اکہِ وضاحت. یِم مُنافِق ٲسۍ باضٲبطہٕ نٮ۪ماز تہِ، روزٕ تہِ، زکات تہِ، حج تہِ، پرٛٮ۪تھ کانٛہہ چیٖز، بیٚیہِ مسجِد نبویَس منٛز، بیٚیہِ حضوٗرس پتہٕ کَنہِ، امام الانبیاہس پتہٕ کَنہِ یِم نٮ۪ماز پَرن. سبحان اللہ، جنٛگ اکھ چھُ چلان، اکھ صحابی آو حضوٗرس نِش دوٚپُن یا رسول اللہ تُہۍ چھِو حظ وٕچھان ہُہ شخص؟ وَنان وٕچھان سا دوٚپُن کیاہ چھُ کرُن؟ دوٚپُن تُہۍ چھِوا وٕچھان یہِ کَمہِ بہادُر آیہِ چھُ لڑان دُشمنن خٕلاف؟ دوٚپُن آ وٕچھان چھُس، وٕچھان چھُس، مگر یہِ جہنمی ہے. یِتھُے صحابس نِش حضوٗر ووٚن دَپان مےٚ بہٕ چوٗکیوس، مےٚ دوٚپ خۄدایہِ کیاہ راز، اَسہِ منٛز چھُنہٕ یوٗت بہادُران طٔریٖقس منٛز لڑنٕے کانٛہہ. دَپان مےٚ کوٚر اِرادٕ اکھ لڑٕ تہِ بہٕ، بیٚیہِ روزٕ بہٕ أمسٕے سۭتۍ، بہٕ وٕچھ أمِس کیاہ دٔلیٖل چھِ. بہٕ چھُس بیٚیہِ یِوان حضوٗر، حضرت تُہۍ چھِو حظ وٕچھان یہِ کَمہِ آیہِ چھُ لڑان؟ دوٚپُن آ جو مےٚ نے کہنا تھا وہ کہہ دیا، جو مُجے کہنا تھا وہ مےٚ نے، یہ جہنمی ہے، یہِ چھُ بیٚیہِ لڑان. پار کھنٛڈ گوٚو، پار کھنٛڈ گوٚو، بیٚیہِ چھُ صحابی یِوان، بیٚیہِ چھُ گژھان، بیٚیہِ آو حبیٖبہٕ چٲنِس کلامس حظ قۄربان، یہِ ژےٚ ووٚنُتھ تی حضرا بوٚز. دوٚپنس کیاہ گوٚو؟ لڑنے اوس وُنہِ ژٕ، دوٚپُن چھُ لڑان. دوٚپُن یارس اللہ أمِس حظ آیہِ زخم، أمۍ ژٲلۍ نہٕ زخم کینٛہہ، أمۍ تُل تل یہِ تلوارِ ہُنٛد یہِ تیوٗت، یہِ دیُتُن دٲرِتھ پانے سیٖنس، أمِس گٔے نہٕ دگ برداشی، أمۍ کٔر خۄدکٔشی. میٲنۍ نبیَن فرمونس او صحابی تم اس کے ظاہر لڑنے کو دیکھ رہا تھا، میری نظر اس کے دل پہ پڑ رہی تھی، اندر سے کیا
کیازِ کیازِ میانہِ نبیس نِش چھنہٕ کانٛہہ چیٖز نہ أنٛدرِم حالت نہ نیٚبرِم حالت، نہ چھِ أنٛدرِم حالت کھٔٹِتھ نہ چھُ نبی رحمت صلی اللہ علیہ وسلم نماز پرناوان، نماز پرن پرن دپان پنٕنٮ۪ن صحابن شروع کرن صحابا صف کٔرِو برابر، صف کٔرِو برابر، انی اراکم خلفی کما ارامکم امامی، وٕچھو تِتھٕے پٲٹھۍ برونٛہہ تۄہہِ پتھ کُن وٕچھان پٲٹھۍ بہٕ برونٛہہ کُن چھُس وٕچھان آسان، تۄہہِ خیال گژھِ مےٚ لٲج نٮ۪ماز تہٕ بس نظر چھنہٕ مےٚ پتھ کُن کینٛہہ، اقیمو صفو بکم پنٕنۍ صف ٲسِو برابر کران، واللہ لا یخفا علی رکوعکم ولا سجودکم ولا خشوعکم، بہٕ چھُس برونٛہہ کُن پران نٮ۪ماز، نٮ۪ماز چھِ صف پٔتۍ کِنۍ آسان، مگر واللہ تُہُنٛد رکوع تہٕ سجدٕ چھُو نہٕ مےٚ نِش کھٔٹِتھ روزان کینٛہہ، رکوع تہٕ سجدٕ گٔے ظٲہری حالت، ولا یخفا علی خشوعکم تُہنٛدٮ۪ن دِلن ہٕنٛز أنٛدرِم حالت تہِ چھو نہٕ مےٚ کھٔٹِتھ روزان، وۄنۍ وۄنۍ دِلٕکۍ حال زانن وۄنۍ محمد ار تو حضرو کیاہ فرمو، سُہ اوس یس ظٲہرس وٕچھان بہٕ اوس یس تُہۍ بوٗزِو جلدی منٛز حضوٗر چھُ مسجد نبیس منٛز واز فرماوان، واز فرماوان، واز فرماوان، چھُوا کانٛہہ سا یُس مےٚ پرٛژھِ سوال، چھُوا کانٛہہ سا یُس مےٚ پرٛژھِ سوال، قیامتہٕ کِس صُبحس تانۍ ییٚمِس یہِ خۄش چھُو تہِ پرٛژھِو، ییٚمِس یہِ خۄش چھُو تٔمِس تہِ پرٛژھِو، ییٚمہِ مِمبر پٮ۪ٹھ وَسنہٕ بہٕ بۄن جواب ژھانٛڈنہِ کینٛہہ، ییٚتھی دِمہٕ بہٕ جواب، کٲنٛسہِ ما گژھِ خیال سوالس درٛاو نہٕ جوابٕے، اندر کُن ژاو، نٮ۪بر کُن درٛاو، جبریٖل امیٖنس پرٛژھُن، خۄدایس پرٛژھُن، نہ نہ یتھ مِمبرس پٮ۪ٹھ بِہِتھ دِمہٕ بہٕ سارنٕے سوالن جواب، اتہِ ووت شخصا کھڑا صفو منٛز مسجِدِ نبویہ منٛز صحابن منٛز بِہِتھ، مےٚ کُن تھٲیزیو توجہ، کمن منٛز بِہِتھ، صحابن منٛز بِہِتھ، دوٚپُن حضوٗر تۄہہِ چھُو فرماوان سوال، مےٚ ؤنِو قیامتس تام، ؤنِو مےٚ تہِ اوس اکھ سوال اکھ، کیاہ چھُے سوال، دوٚپُن یۄس شور گژھِ ہا جنتس کِنہٕ جہنمس، بُخٲری حدیٖثی بہٕ گژھٕ ہا جنتس کِنہٕ سبحان اللہ، تُہۍ وٕچھِو سوال کیاہ کوٚر أمۍ، أمِس اوس خطرناک نیت أنٛدٕرۍ کِنۍ، حضوٗر اوس دوٚپمُت الی یوم القیامۃ، أمۍ کوٚر قیامتہٕ پتُک سوال، جنت جہنم لگہِ قیامتہٕ پتہٕ، یہِ ما گژھِ قیامتہٕ برونٛٹھ، ییٚلہِ گۄڈٕ قیامت مۄکلہِ اَدٕ لگہِ جنت جہنم، تُہۍ وٕچھِو سوال کیاہ کرُن، بہٕ گژھٕ ہا جنتس کِنہٕ، أمِس چھِ أنٛدٕرۍ بدنیت ٲسمٕژ، حضوٗرو دوٚپ قیامتس تام بہٕ کرٕ تیُتھ سوال یُس نہٕ أمِس جوابٕے نیرِ، معاذ اللہ من غضب اللہ، حضوٗر گژھِ شرما، لیکن کیاہ بات ہے، کیاہ بات ہے، ییٚلہِ أمۍ سوال کوٚر نبی مےٚ وَن بہٕ چھا جنتی کِنہٕ جہنمی، بغیر کوئی دیر لگایے قال النبی انک من اہل النار، تُہ تو جہنمی ہے، تُہ تو اللہ، یہِ کَرِ ہا وۄنۍ دوٚیِم سوال، نہ حظ بہٕ کیازِ چھُس جہنمی، یہِ گوٚو یکدم پتھر بِہِتھ، بوڑیو نہٕ دوٚیِم سوال وۄنۍ کرنس، أمِس لٔج پتہ نبی یس چھِ میٲنِس دِلس پٮ۪ٹھ نظر، بہٕ کیاہ چھُس، یہِ اوس ژےٚ کہِ منافق بِہِتھ صفن منٛز، نٮ۪مازِ گُزارن منٛز، مسجِدِ منٛز عبادت کرنہِ آمُت، مگر أنٛدٕرۍ ٲسٕس کھوٹ، یتھ خۄدایَن دوٚپ فی قلوبِہِم، یِہنٛدٮ۪ن دِلن منٛز کیاہ چھُ وۄنۍ مرٕ دو، مگر واہ واہ ایماندارن ہٕنٛز تہِ بوٗزِو أتھی کتھا، أتھی گوٚو بیاکھ صحابی کھڑا، دوٚپُن حضوٗر وۄنۍ کٔرۍ تو میون مسلہٕ تہِ حل، اللہ بڑِ ؤنِو سبحان اللہ محبت صٲب، حضرت وۄنۍ کٔرۍ تو میون مسلہٕ تہِ حل، دوٚپنس ژےٚ کیاہ مسلہٕ چھُے، دوٚپنس مےٚ وَن تہٕ مےٚ کُس چھُ مول، مےٚ تہِ چھُ مسلہٕ، مےٚ وَن تہٕ مےٚ کُس چھُ، اللہ اکبر، یہِ کوٗتاہ پیچیٖد سوال چھُ، کُس بچہٕ کٔمۍ سُنٛد چھُ، یہِ چھُ زانن موج، بیٚیہِ زانن خۄدا، صحیح چھا، یہِ چھُ زانن موج، بیٚیہِ دِیو حظ جواب، نبی کریٖم گوٚژھ تمبے کرُن، ہو عجیٖب چھُ سُہ، یُتھ سوال چھا مےٚ کرُن، یہِ گوٚو ماجہِ پرٛژھُن، مول کُس چھُے ژےٚ، أمِس ٲسۍ ژےٚ کہِ پامہٕ دِوان لُکھ، أمۍ سُنٛد مول اوس گوٚمُت أکِس جنگس منٛز شہیٖد، لُکھ یہِ اوس تمہِ پتہٕ زامُت، مگر ماجہِ اوس دم لوٚگمُت یہِ پتہٕ زاو، لُکو لاجہِ پامہٕ دِنۍ، یہِ چھُنہٕ پنٕنِس مٲلۍ سُنٛد، أمِس ٲس یہِ پریشٲنی لایق، ییٚلہِ وۄنۍ نبی دپان پرٛژھِو پرٛژھِو پرٛژھِو، ییٚتہِ دِمو بہٕ جواب، دوٚپُن میانہِ نبی میون مسلہٕ تہِ کرٮ۪کھ نہ وۄنۍ حل، گۄڈنیُک اکھ اوس منافق، گۄڈنِکِس أکِس اوس ظٲہری اسلام، مگر دِل اوسُس مرضہٕ وول بٮ۪مار، فی قلوبِہِم، اللہ اللہ میانہِ عزیٖزو
وہ منافق سوال کرنے آیا تھا نبی کی عزت کو معاذ اللہ کم کرنے آیا تھا، لیکن خود بخود ذلیل و رسوا ہو گیا، یل ون عاشق نبی کو کھڑا دون مے تکرد سوال اس جواب عطا مے وند من ابی میون مول گس نبی دبی از یوت پیچید سوال ہو سی نی مے کرن سے گس ماج پن پرس نا قال نبی ابو کا حذافہ بخاری حدیث نیر چون مول چھ فلانی حذافہ اس فلانی جنگ اس من گو شہید حضرت حذافہ سن فرزند دراو کھوئی خوشیاں مناتے ہوئے گھر پہنچا ماں موج رٹن نال مجبوس جس کرن لبن جس موج گبرا آز کیا جی پیار محبت دم نیل موجی کرنا کرنا اگر دنیا ہی کن نصب نام من شک گچ لیکن آج کے بعد میرا نصب نامہ اتنا مضبوط ہو گیا کوئی شک نہیں کر سکتا نبی نے خود گواہی دے دی ہے اللہ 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 توجہ میں کن محبت سبحان اللہ سبحان اللہ میں جی سم مثال ام موجو میں دو وقت چھم زیادہ کی تاکہ توئی گشے میں کٹھ توحید وضاحت صفائی کہ منافق چھ نہ اسمی دنیا مے تم چھ بانے مے تم چھ مسجد نبوی اس میں حضور اس پت کرے اسمی کیا پڑھن وین یو وین ربن کیا ونو فی قلوبہم مرض دوت کا چھو اللہ تعالیٰ کہنے واجر عظیم عطا دل کھلی دیو میں جواب ہے دوت کا چھو یہ چیز اس پر زیادہ اہمیت چھے دوت چھو تو ربن کہہ رہا ہے یہاں نماز کو آکھ ون نیخ وما ہم بے آکھ شینی مومن بے آکھ کتی بوجھ با جلدی تلا بڑے بڑے بے آکھ ون نیخ یہاں دلن مرشوی دو کل چیزا ترئیم چیز بوجھو خاص جس من انجام چھو دنس ان المنافقین فی درک الاسفل من النار منافق تراوک بوجھ جہنم کس سے کس میں وارس ہے ابو جہل اس دبن سے کس تراوت دبن ہوری تھا مگر یمن دبن یم دمک دے جہل کس یعنی ابو جہل اس تبن مدب ربا یمنے نماز یمنے روز یمنے حج یمنے عبادت یمنے بظاہر اعمال مگر رب دبن موجود دوک پنیو نمازو سے لوکان بڑی بنی واسری یمو ورگلے لوک پنیو یمن لوگ دوک ابو جہل سین سی لوگ نو سو دوک نا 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 ابو جہل کافر سے سی لوگ نس دوک یل دوک یمو سے جن لوگ یمو تھائی دوک جی داڑی ان وین کہ ناراض کا ہم لوگ غیر منن کہتا ہے بچو مدین کے لوکن ہز کا اگر آج زمرہ میں آج تی کہیں تمس لگی تیر بچو معذرت کھا آج زمرہ میں اگر آج تی کہیں اور آتے ہیں تم نے سیمو تھے کل انا امام تو لوکن جو دکھ دوک ایسا سچو مسلمان شو یہی دی ظاہری اعمالوں سے لوگ دوک ابو جہل سے جاملی سے لوگ نے دوک وہ کافر ہے جہنمی ہے مگر دوک لوگ نکے اندر ونن الگ دنیا بر ونن یم سائی صفن من بہت دیو جیمو مسلمان اندوک یم موجو مسلمان یم سجائی ورگلاو نمازن ہن زیری روزن ہن زیری حج کے زیری عبادت کے زیری وغیرہ وغیرہ اور یم ڈل سیزی وائٹ پیٹ یم ڈل کم پیٹ کیا شیطان اندوک نا بچ اس کا پیٹ خدا این کری وضاحت دبنے انسانوں مانتی چھے ایمیس ہوئی طلب بڑی بڑی جناتوں مانتی چھو ایمیس فوئی انسانوں مانتی چھو ایمیس فوئی کانش ڈالی جنات سورت مانت کانش ڈالی انسان ہمیشہ